علیکُم. بہٕ چھُس ٹیٖچر غلام محمد شیخ، گورمینٹ بایز مِڈل سکوٗل کرٛوپورہ، زون راجوار، ڈِسٹرک کۄپوارہ. أزیُک کلاس میون ایٹتھ سبجکٹ چھُ انگلش، چیپٹر چھُ پولو دَ کِنگ آف گیمز سپوٹس، دَ کِنگ آف سپوٹس یُس زَن پولو تۄہہِ پوٚرُو. اَمِکۍ ٹیکسٹ وَل کوشچن یِمن چھِ أسۍ کوشچن لیٖکھمٕتۍ، یِمن دِمو تۄہہِ آنسر. جواب لیکھنٕچ کرو کوٗشِش. واے اِز پولو کال دَ گیم آف کِنگ؟ یُس زَن یہِ پولو چھُ اَتھ کیاہ چھِ وَنان بادشاہن تہٕ ریٖسنہِ ہٕنٛز کھیل. کوشچن نمبر وَنس آنسر. اِن دَ أرلی ہِسٹری پولو واز پٕلیڈ باے کِنگٕز آنلی. پرٲنۍ ییٚلہِ تَواریٖخ چھِ أسۍ پَران، یُس زَن یہِ پولو اوس اَتھ ٲسۍ خٲلی بادشاہ گِنٛدان. اِٹ واز پٕلیڈ باے دَ دارس، چنگیز خان اینڈ الیکزینڈرا دَ گریٹ. یِم بٔڑۍ بار بادشاہ پَتھ یِمے ٲسۍ گِنٛدان اَتھ. جوٗرِنٛگ دَ مۄغل روٗل، ییٚلہِ مۄغلَن ہٕنٛز بادشاہ تہِ ٲس حکوٗمت سٲنِس مُلکَس پٮ۪ٹھ. اِٹ اینجایڈ دَ پیٹرانج آف کِنٛگٕز اینٛڈ نوبلٕز. اَتھ ہسا آیہِ داد پُرسی کَرنہٕ، یہِ اَپنووُکھٕے کھیل بادشاہو تہٕ بَڑیو بَڑیو یِمو ؤزیٖرو. دیٹ اِز واے اِٹ اِز کال دَ گیم آف کِنٛگٕز. تَوَے پیٚو ناو اَتھ گیم آف کِنٛگٕز، کیٛازِ اَتھ ٲسۍ ریٖس تہٕ بادشاہ گِنٛدان، بٔڑۍ مٔنی گِنٛدان. کوسچن نمبر ٹوٗ، واے ڈِڈ پولو آرگنیٹ؟ پولو کَتہِ پٮ۪ٹھ آیہِ یہِ کھیل، کَتہِ پٮ۪ٹھ آیہِ؟ یِتھ پٲٹھۍ زَن وَنان کِرکَٹ یا اِنٛگلینٛڈ یا آسٹریلیا پٮ۪ٹھ ییٚتٮ۪ن آیہِ، یہِ پولو کَتہِ پٮ۪ٹھ آو؟ پولو آرگنیٹِڈ اِن سینٹرل ایشیا، وسطی ایشیا پٮ۪ٹھ آو. کوسچن نمبر تھری، وٹ واز دَ سِٹیٹس آف پولو جوٗرِنٛگ دَ مۄغل رین؟ گورِ مۄغلیہ سُلطانَس یُس زَن مۄغلَن ہٕنٛز حکوٗمت ییٚتہِ اوس، اَمہِ کُس مقام اوس اَتھ پولوس؟ پولو واز دَ نیشنَل سَپوٹ آف اِنڈیا جوٗرِنٛگ دَ مۄغل رین. مۄغلیہ سُلطانٕچ حکوٗمت ٲس، توٚتانۍ اوس یہِ سون نیشنَل سَپوٹ. یِتھ پٲٹھۍ زَن آز تانۍ سون نیشنَل سَپوٹ چھُ سُہ چھُ ہاکی. اَگر زَن أسۍ کِرکَٹ زیادٕ چھِ گِنٛدان، لیکِن ہماری قومی کھیل یُس زَن چھُ سُہ چھُ ہاکی. اِٹ اینجایڈ دَ پیٹرانج آف نوبلٕز اینڈ کِنٛگٕز. اَتھ گٔے وٲرسی اَپنووُکھٕے کھیل نوبلو تہٕ بَڑیو بادشاہو، کِنٛگو، مِنِسٹرو. نمبر کوسچن نمبر فور، اِن ہوز رین ڈِڈ پولو کیم ٹُو لداخ؟ کٔہٕنٛدِس حکوٗمت کِس دوران بوٗز پولو لداخ اینڈ ہاو تہٕ وٲژ کِتھ کٔنَس؟ پولو کیم ٹُو لداخ فرام اِٹ اِز نیبرِنٛگ کَنٹری بلتِستان. پولو وٲژ لداخ، اَتھ اوس ہمساے مُلک بلتِستان. اچھا، اِٹ کیم ہِیَر، یہِ وٲژوُت اِن سِکِسٹیٖنتھ سینچری، شُرٲہمہِ صٔدی منٛز، جوٗرِنٛگ دَ رین آف کِنٛگ جیمیانٛگ نمگیال. اَتہِ اوس بادشاہ یُس زَن لداخُک اوس نمگیال، یَتھ وَنان جیمیانٛگ نمگیال، تٔتھۍ سٕنٛدِس دورَس منٛز. ہوٗ میریٖڈ گایل خاتوٗن اے پرنسس فرام بلتِستان؟ بلتِستان چھِ سۄ اکھ شہزٲدی، اکھ بادشاہ کوٗر اکھ، یۄس تٔمۍ سُنٛد گایل خاتوٗن، تَتھ سۭتۍ کوٚر أمۍ خانٛدار. أتھۍ سۭتۍ آو تَتہِ پٮ۪ٹھ یہِ گِفٹ مٲنۍتو، یہِ تَتہِ پٮ۪ٹھ چھِ کھیل تہِ أنِکھ، سَپوٹ تہِ أنِکھ یِمو ووت لداخ. کوسچن نمبر فایو، ہاو اِز پولو پٕلیڈ اِن لداخ؟ لداخس منٛز کِتھ پٲٹھۍ چھِ وۄنۍ گِنٛدنہٕ؟ اِن لداخ پولو اِز پٕلیڈ وِتھ وُرو میوٗزِکل اِنسٹرٛوٗمٮ۪نٛٹٕس، سُرنا اینٛڈ ڈامن آر پٕلیڈ جوٗرِنٛگ دَ میچ ایٹ دَ سٹاٹ اینٛڈ اینٛڈ آف دَ میچ اینٛڈ ٹُو سیلِبریٹ ایوری گول. سپیشل پولو میوٗزِک اِز سٹپ. یہِ چھُ شروٗع پٮ۪ٹھ کھیل ختم گژھنَس تانۍ چھُ سرنا یِوان واینہٕ، ٹول یِوان واینہٕ، پَتہٕ یا پَتھ کانٛہہ أسۍ وَنان اَتھ منٛز کہِ گِنٛدنہٕ اَتھ سپاٹَس پولو گِنٛدان گِنٛدان یِتھ پٲٹھۍ گول گژھِ، تِژھ پٲٹھۍ تہِ چھُ سرنا یِوان واینہٕ ییٚتٮ۪ن. تہٕ خاص کٔرِتھ ییٚلہِ زَن پرٛٮ۪تھ کانٛہہ گول ییٚلہِ سرنا آسہِ واینہٕ ییٚتٮ۪ن، تِژھ پٲٹھۍ چھُ اکھ خاص قٕسمُک پولو میوٗزِک یِوان ترٛاونہٕ ییٚتٮ۪ن. یِتھ پٲٹھۍ سُہ کِرکَٹس منٛز گوٚژھ میچَس ییٚتٮ۪ن چھکہٕ چھُ لگان یا ژُ چھُ لگان، پَتہٕ چھُ سُہ ساز لگان تَتھ ییٚتٮ۪ن، سیم چھُ کیس اَتھ پولوس منٛز یُس زَن لداخس منٛز گِنٛدنہٕ یِوان چھُ. ہاو اِز پولو اِن لداخ ڈِفرنٛٹ فرام دَ اِنٹرنیشنل فارمیٹ؟ پولو یُس زَن لداخٕچ کھیل چھُ، یہِ چھُ ذرا مُختٔلِف، تھوڑا بہت مُختٔلِف یُس زَن آز اِنٹرنیشنل لیولہِ ہُنٛد فارمیٹ چھُ، یِتھ پٲٹھۍ اِنٹرنیشنل بین الاقوٲمی سطحس پٮ۪ٹھ گِنٛدنہٕ یِوان چھِ. پولو اِن لداخ اِز ڈِفرنٛٹ فرام اِنٹرنیشنل فارمیٹ اِن دَ نمبرٕز آف پٕلیرٕز اینٛڈ ایز ویل ایز دَ ڈیوٗریشن ٹایم گیم. یُس زَن اِنٹرنیشنل فارمیٹس منٛز چھُ تَمہِ حِساب، اَتہِ چھِ وٕچھان نمبر آف پٕلیرٕز چھِ الگ الگ اِنٹرنیشنل لیولہِ پٮ۪ٹھ، تہٕ ٹایمُک تہِ چھُ الگ، تَتہِ چھُ زیادٕ ٹایم، اَتہِ چھُ کَمٕے. ایٖچ ٹیٖم ہیز سِکِس، پرٛٮ۪تھ کُنہِ ٹیٖمہِ چھِ آسان شےٚ پٕلیر اینٛڈ دَ گیم لاسٹٕز فار این اَوَر. یہِ کھیل چھُ چَلان أکِس گٲنٛٹَس، اچھا وِتھ 10 مِنٹٕز برٛیک منٛز، باقٕے چھِ دِوان 10 مِنٹَن ہٕنٛز برٛیک. یِتھ پٲٹھۍ زَن أسۍ ہاکی میچَس منٛز چھِ وٕچھان فُٹ بال برٛونٛہہ، تَتھ چھِ دِوان منٛز وقفہ برٛیک. یِتھ پٲٹھۍ چھِ اَتھ تہِ دِوان 10 مِنٹَن ہٕنٛز برٛیک. بیٚیہِ چھِ آسان پرٛٮ۪تھ کُنہِ لداخ چہِ ٹیٖمہِ منٛز آسان یُس زَن پولو گِنٛدَن وٲلۍ چھِ آسان، تِمَن چھِ آسان 6 پٕلیر ییٚتٮ۪ن. چلو آز وَنو.